الكواكب انتثرت، وإذا البحار فجرت، وإذا القبور بعثرت، علمت نفس ما قدمت وأخرت. يا أيها الإنسان ما غرك بربك الكريم الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك. تو آج کی یہ جو سورت ہے، اس کو کہتے ہیں سورہ انفطار۔ یہ لفظ انفطار سے ماخوذ ہے۔ یہ ہے انفطر، ینفطر، انفطار۔ انفطار کا مطلب ہوتا ہے پھٹ جانا۔ کیا ہوتا ہے؟ پھٹ جانا۔ یہ بابِ انفعال میں سے ہے، جیسے آپ پڑھ چکے ہوں گے کہ یُس زن فعل یفعل چھُ، تتھ چھُ شےٚ باب، فعل یفعل، فعل یفعل، فعل یفعل، ہے نا، اتھ چھِ شےٚ باب۔ یِتھے پٲٹھۍ چھِ پتہٕ بنان اتھ، یِم زن باقٕے ابواب چھِ گژھان مزید فیس منٛز، تتھ منٛز چھُ اکھ باب انفعالُک تہِ۔ انفعل، انفطر، انفعل، انفطر۔ بہرحال یہ اصل اس کا ہے فطر، لیکن بعد میں اس کو باب انفعال میں لیا گیا ہے تو انفطر بن گیا۔ تو فطر کا معنی ہوتا ہے کسی چیز کو پھاڑنا اور شگاف کرنا۔ تو اس طرح سے انفطار کا مطلب ہوتا ہے کسی چیز کا پھٹ جانا۔ تو اذا السماء انفطرت، امیُک مطلب گوٚو کہِ یاد کٔرِو سُہ وقت ییٚمہِ ساتہٕ آسمان پھٹہِ، ییٚلہِ آسمانس شگاف گژھن، آسمانس ترٛڑ گژھن، آسمانس درٛاڑ گژھِ۔ یہِ چھُ، آسمان چھُ وٕنکیٚنس سُہ مخلوق یُس زن سٮ۪ٹھاہ مضبوٗط مخلوق چھُ اور یُس زن سٮ۪ٹھاہ دوٚر چھُ، یتھ منٛز نہٕ کٲنٛسہِ ہُنٛد عمل دخل چھُ، یہِ چھُ اللہ تعالیٰ ہن بنوومُت، مگر اکھ وقت واتہِ کہِ ییٚمہِ ساتہٕ یہِ آسمان پھٹہِ۔ وَإِذَا الْكَوَاكِبُ انتثرت، یہ انتثر، ینتثر، انتثار، اس کو بھی کہا جاتا ہے، یہ بھی باب انفعال سے ہے۔ اور انتثر کا مطلب ہوتا ہے بکھر جانا۔ انتثر کا معنی ہے بکھر جانا، یعنی اگر أسۍ کانٛہہ چیٖز چھکراوو یِتھ پٲٹھۍ، اَسہِ کانٛہہ چیٖز آسان، أسۍ لگاوو یِتھ پٲٹھۍ، سُہ یی چھکراونہٕ، بے ترتیٖبی سان یی سُہ چھکراونہٕ، یعنی تَتھ روزِ نہٕ کانٛہہ ترتیٖبا ورتیٖبا کِہیٖنۍ۔ اَوَے چھِ وَنان انتثار چھِ وَنان، ییٚلہِ وضوٗ چھِ کران، تَمہِ وِزِ چھِ وَنان انتثار کَتھ؟ جو ناک میں ہم پانی بھرتے ہیں، اس کو کہتے ہیں استنشاق۔ تَتھ چھِ وَنان، ییٚلہِ نَس دٕنان چھِ، تَتھ چھِ وَنان استنثار۔ تَتھ چھِ وَنان، کیٛازِ نَس دٕننہٕ سۭتۍ چھِ یِم زَن رطوٗبت چھِ آسان نَستہِ منٛز، سۄ چھِ اورٕ یورٕ پٮ۪وان، سۄ چھِ چھکراونہٕ یِوان۔ اَمہِ موٗجوٗب چھُ تَتھ آمُت وَننہٕ انتثار۔ چوٗنٛکہِ ییٚتٮ۪تھ چھُ آمُت وَننہٕ یِتھ پٲٹھۍ کہِ یُس زَن آسمان، یِم زَن تارک چھِ، وٕنکیٚنَس چھِ یِم پانہٕ ؤنۍ أکِس مدارَس منٛز، أکِس جایہِ، اللہ تعالیٰ سٕنٛدِس یَتھ کایناتَس منٛز، یہِ ہٮ۪کو نہٕ أسۍ سَمجھِتھٕے کہِ اللہ تعالیٰ کِتھ پٲٹھۍ چھِ یِم تھٲومٕتۍ ترتیٖبَس منٛز، کہِ یِتھ پٲٹھۍ أسۍ سولر سسٹم چھِ پَران، تَتھ منٛز چھِ أسۍ وٕچھان کہِ کُس تارُک کَمہِ پَتہٕ چھُ یِوان یا کُس تارُک کوتاہ دوٗر چھُ آفتاب نِش وغیرہ۔ مگر ییٚلہِ قیامت یِیہِ، یِم سٲری تارک گژھن بے ترتیٖب سان، یِم پٮ۪ن پتھر اور یِم گژھن منتشر۔ تہٕ اَوَے اللہ تعالیٰ چھُ اَوَے ییٚتٮ۪تھ یاد پاوان اَسہِ کہِ سُہ وقت کٔرِو یاد، ییٚمہِ ساتہٕ یِژھ حالات گژھن کہِ یِم تارک یِم چھِ، یِم پٮ۪ن ؤسۍ اور یِم گژھن، یِم بِکھرن، یِمن روزِ نہٕ یہِ ترتیٖب کینٛہہ، یۄس ترتیٖب وٕنکیٚنس یِمن چھِ۔ وَإِذَا الْبِحَارُ فُجِّرَتْ۔ بیٚیہِ کٔرِو سُہ وقت یاد، ییٚمہِ ساتہٕ سمندر کیا، سمندر، وہ بہہ نکلیں گے، کیا، پھٹ جائیں گے اور ابل پڑیں گے، بہہ نکلیں گے، سمندروں کو پھاڑ دیا جائے گا۔ اور یعنی سمندرُک آب یُس چھُ، یہِ گژھِ یَلہٕ۔ وٕنکیٚنَس چھُ سُہ کُنہِ أکسٕے اَندَس پٮ۪ٹھ یا أکسٕے جایہِ بِہِتھ، تہٕ بَٹھٮ۪ن چھُنہٕ سُہ کھسان کینٛہہ، چھُنہ؟ اگر اللہ تعالیٰ رٔچھِن کہِ کُنہِ ساتہٕ چھُ سُنامی یِوان، تَمہِ ساتہٕ وٕچھِو تُہۍ کیٛاہ کوتاہ نۄقصان چھُ گژھان۔ یِم سمندرَس أنٛدۍ پٔکۍ علاقہٕ چھِ، تِم چھِ سٲری ڈُبان تَمہِ ساتہٕ۔ تہٕ ییٚمہِ ساتہٕ وۄنۍ قیامتُک وقت آسہِ، تہٕ یُس یہِ سمندرُک آب چھُ، یہِ گژھِ دوٗر دوٗر علاقَن منٛز، یہِ گژھِ زٔمیٖنہِ منٛز، اور یہِ گژھِ سورُے دُنیا گژھِ آبٕے آب۔ تہٕ بیٚیِس جایہِ چھُ آمُت کہِ وَإِذَا الْبِحَارُ سُجِّرَتْ، ییٚلہِ ہسا یِمن سمندرن نار یی دِنہٕ۔ تہٕ ییٚتٮ۪تھ چھُ کہِ ییٚتٮ۪تھ ہسا سمندرن منٛز تلاطم پٲدٕ سپدِ، تہٕ آب یُس سمندرس منٛز چھُ، سُہ یی نٮ۪بر لگاونہٕ، سُہ یی نٮ۪بر لگاونہٕ۔ اچھا، اَمہِ پتہٕ یُس زن آبس منٛز زٕ گیس چھِ، ہائیڈروجن تہٕ نائٹروجن، چھُنہ، یِم گژھن الگ الگ، تَمہِ پتہٕ لگہِ یِمن نار۔ تَمہِ پتہٕ لگہِ یِمن، وٕنکیٚنس چھُ آب یِکوَٹے، وٕنکیٚنس چھُ یہِ آب نارس ژھٮ۪وراونہٕ خٲطرٕ آسان اکھ علاج اکھ، مگر تَمہِ وِزِ آسہِ نہٕ یِتھ پٲٹھۍ کینٛہہ۔ وَإِذَا الْبِحَارُ سُجِّرَتْ، ییٚمہِ ساتہٕ یِمن سمندرن نار لگہِ۔ یہِ آسہِ سۄ حالت کہِ یُس زن کایناتُک نظام یُس چھُ، سُہ گژھِ درہم برہم، سُہ گژھِ کُنہِ جایہِ، یِمن روزِ نہٕ سۄ کٔشِش کِہیٖنۍ، تارکن روزِ نہٕ سۄ کٔشِش کِہیٖنۍ، یا پہاڑن روزِ نہٕ سۄ کٔشِش کِہیٖنۍ، یِم سٲری گژھن درہم برہم۔ وَإِذَا الْقُبُورُ بُعْثِرَتْ، اور یاد کٔرِو سُہ وقت کہِ ییٚمہِ ساتہٕ قبرٕ گژھن زیرو زبر، قبرن گژھِ اوٗنچ نیٖچ، یعنی قبرٕ گژھن تٔلِم اَنٛد گژھِ پٮ۪ٹھ کُنتھ، یعنی اُلٹا پُلٹ گژھن یِم، یِم قبرٕ یِن کھننہٕ تہٕ یِم قبرٕ یِن نٮ۪بر لگاونہٕ، یعنی یِمن زٔمیٖن گژھِ کُنُے۔ یُس زن ییٚمہِ ساتہٕ یِم قبرن، یِمن منٛز بونچال یی قبرن منٛز، تہٕ انسانس باسہِ پانے کہِ یہِ ہسا گژھِ، کائنات ہسا گوٚو ختم۔ تہٕ قبرن منٛز یہِ کینٛژھا چھُ، سُہ یی نٮ۪بر، سُہ یی نٮ۪بر۔ یِتھ پٲٹھۍ اَسہِ سورہ یَتھ منٛز چھِنہ أسۍ وٕچھان، يومئذ تحدث أخبارها بأن ربك أوحى لها، وأخرجت الأرض أثقالها۔ یہِ کینٛژھا زٔمیٖن منٛز یِم چیٖز چھِ، تِم یِن نٮ۪بر لگاونہٕ۔ ییٚتہِ کیٛاہ وَنو، وَإِذَا الْقُبُورُ بُعْثِرَتْ، عَلِمَتْ نَفْسٌ مَا قَدَّمَتْ وَأَخَّرَتْ۔ تَمہِ وِزِ زانہِ پرٛٮ۪تھ کانٛہہ شخص، نفس مطلب شخص، یُس مُکلف آسہِ، مُکلف چھُ جِن تہٕ اِنسان، تَمہِ وِزِ زانہِ سٲری مُکلف شخص ما قدمت، کہِ تٔمۍ کیٛاہ سوٗز برونٛٹھ کُن، نیکیَن ہٕنٛدِ شکلہِ منٛز کیٛاہ سوٗزُن برونٛٹھ کُن، یا بدیَن ہٕنٛزِ شکلہِ منٛز کیٛاہ سوٗزُن برونٛٹھ کُن۔ وَأَخَّرَتْ، بیٚیہِ پتھ کُن کیٛاہ ترٛووُن، پتھ کُن کیٛاہ ترٛووُن۔ تَمہِ وِزِ ترِ اِنسانَس فِکرِ، سورُے زانہِ اِنسان کہِ مےٚ کیٛاہ ترٛوو پتھ کُنتھ، پتھ کُن کٕم اعمال کٔرۍ مےٚ، تہٕ برونٛٹھ کُن کیٛاہ چھُ مےٚ کَرُن، برونٛٹھ کُن کیٛاہ کیٛاہ اعمال کٔرۍ مےٚ۔ یعنی سورُے اعمال نامہٕ یُس چھُ، یہِ آسہِ ترتیٖب وار موٗجوٗد۔ یہِ چھُ اکھ مطلب اکھ۔ اکھ مطلب چھُ کہِ دنیا میں اس نے پہلی عمر میں کون کون سے کام کیے تھے اور بعد میں کون کون سے کام کیے۔ ایک مطلب یہ ہے، کُنہِ ساتہٕ چھُ اِنسان آسان ابتدٲئی عمرِ منٛز کافر، پتہٕ چھُ اَنان اسلام، چھُنہ؟ یہِ تہِ پیٚیہِ اِنسانس یاد کہِ بہٕ ہسا اوسُس ییٖتٮ۪ن ؤرین کافر، تہٕ وۄنۍ ہسا اوٚن مےٚ ییٖتٮ۪ن ؤرین ایمان، بہٕ موٗدُس اسلامس پٮ۪ٹھ، ایمانس پٮ۪ٹھ۔ یہِ تہِ پیٚیہِ اِنسانس یاد۔ یہِ چھُ اکھ مطلب۔ دوٚیِم مطلب چھُ یہِ کہِ اِنسانس پٮ۪ن تِم سارے کامہِ یاد، یِم أمۍ پننہِ زندگی منٛز چھِ انجام دِژمَژٕ۔ ما قدمت، تِم تِم کامہِ، چاہے تِمن ثواب اوسا یا عذاب اوسا، تہٕ یِم زن نامہ اعمالس منٛز اِنسان سٕنٛدِ درج آیہِ کرنہٕ۔ تہٕ اخرت مطلب گٔے تِم کامہِ کہِ یِم زن پتھ کُن آسن ترٛامژٕ۔ یعنی بعد میں جو لوگ اس پر عمل کریں گے، یعنی اس نے پیچھے کیا چھوڑا، کیا اچھائی چھوڑی یا برائی چھوڑی، برا طریقہ اس نے ایجاد کیا یا اچھا طریقہ ایجاد کیا، تو اس پر پھر لوگ عمل کرتے رہیں گے۔ یہ بھی ایک مطلب ہے اس کا۔ یعنی اکھ اِنسان چھُ پننہِ زندگی منٛز رٕژ رٕژ کامہِ کران، بیٚیہِ چھُ پتھ کُن تہِ رٕژ رٕژ ترٛاوان، علم چھُ ترٛاوان پتھ کُن، کِتاب چھُ لیکھان، تبلیغ چھُ کران، دیٖن چھُ پھٲلاوان۔ پتہٕ چھُ تہنٛدِ دیٖن پھٲلاونہٕ سۭتۍ، تہنٛدِ کِتاب لیکھنہٕ سۭتۍ چھِ باقٕے لُکھ وَتھ لبان، چھِنہ لبان؟ گوٚو تہِ تہِ گژھِ اِنسانس پتہ کہِ مےٚ کیٛاہ ترٛوو پتھ کُنتھ۔ یِتھے پٲٹھۍ چھُ کانٛہہ شخص، یہِ چھُ کانٛہہ بُرٕ وَتھ کڑان، یہِ چھُ کانٛہہ بِدعت ایجاد کران، یہِ چھُ کانٛہہ بِدعت، یُس تہِ شخص بِدعت چھُ ایجاد کران، تہنٛدِس بِدعتس پٮ۪ٹھ چھِ لوٗکھ عمل کران۔ تہٕ تَمیُک گۄناہ چھُ تٔمِس میلان، ہمیشہِ چھُ تٔمِس تَمیُک گۄناہ چالوٗ۔ تہٕ یہِ تہِ تَرِ اِنسانَس فِکرِ کہِ اے اللہ، مےٚ چھُ وۄنۍ فلٲنۍ فلٲنۍ بِدعت ایجاد کوٚرمُت، وۄنۍ کیٛاہ بَنہِ؟ وۄنۍ چھُ مےٚ اَمیُک یُس زَن چالوٗ چھُ مےٚ اَمیُک عملہِ ہُنٛد یُس زَن سزا چھُ، سُہ چھُ چالوٗ۔ تہٕ یہِ تہِ تَرِ اِنسانَس فِکرِ اَتہِ۔ تَوَے چھُ اللہ تعالیٰ وَنان، علمت نفس ما قدمت وأخرت۔ اچھا۔ یا ایھا الانسان ما غرک بربک الکریم۔ اے اِنسان، اے اِنسان، کٔمۍ چیٖزن تھووُکھ ژٕ دھوکھس منٛز؟ بربک الکریم، پننِس کریم رۄب سٕنٛدِس بارس منٛز۔ یعنی چون رۄب، ییٚمۍ ژٕ پٲدٕ کوٚرُکھ، سُہ رۄب چھُ کریم، سُہ چھُنہٕ ظٲلِم کینٛہہ، سُہ چھُ شفیق، سُہ چھُنہٕ ظٲلِم کینٛہہ۔ أمِس کریم، شفیق، مہربان رۄب سٕنٛدِس بارس منٛز کٔمۍ چیٖزن کوٚرُکھ ژٕ دھوکھس منٛز مُبتلا؟ یہِ چھُ اِنسانس یِوان وۄنۍ مُخاطب گژھان اللہ تعالیٰ۔ کٔمۍ کٔمۍ چیٖزن؟ یعنی کُس چیٖز چھُ ییٚتہِ اِنسانس یُس زن أمِس دھوکھس منٛز ترٛاوان چھُ؟ أمِس چھُ مال، دولت، اولاد، شہرت وغیرہ، یِم سٲری چیٖز چھِ أمِس۔ یہِ چھُ کوٗشِش کران کہِ بہٕ گوٚژھُس پگاہ یُن ماننہٕ کہِ یہِ ہسا اوس أمیٖر تریٖن اِنسان یتھ علاقس منٛز۔ یہِ چھُ تَمہِ خٲطرٕ کوٗشِش کران، مگر یہِ چھُ ہُپٲرۍ دھوکھس منٛز پٮ۪وان۔ یہِ چھُ دَپان کہِ مےٚ گژھِ اولاد ییٖتیٛاہ آسٕنۍ، زیادٕ گژھِ اولاد آسٕنۍ، مےٚ گوٚژھ طاقت آسُن، مےٚ گوٚژھ یہِ آسُن، مےٚ گوٚژھ ہُہ آسُن۔ تہٕ مگر رۄب سٕنٛدِس بارس منٛز روٗد یہِ بے خبر، رۄب سٕنٛز کامہِ کرن نہٕ کینٛہہ۔ یا ایھا الانسان، اے اِنسان، ییٚمۍ رۄبن ژےٚ ییٖژ مہربٲنی کرے، ییٚمۍ رۄبن ژےٚ ییٖژ مہربٲنی کرے، ژٕ کیٛازِ چھُکھ تَہنٛدِس بارس منٛز روگردان؟ ژٕ کیٛازِ چھُکھ تَہنٛدِس بارس منٛز دھوکھس منٛز پیوٚمُت؟ الذی خلقک، ییٚمۍ رۄبن ژٕ پٲدٕ کریاکھ، فسواک، فسواک، پتہٕ کریاکھ ژٕ رۄبن ٹھیٖک ٹھیٖک پٲدٕ۔ یعنی سوا مطلب گوٚو کہِ رۄبن کوٚرُکھ ژٕ درست پٲٹھۍ، متوازن اندازس منٛز کوٚرنکھ ژٕ پٲدٕ۔ متوازن کیٛاہ گوٚو؟ کہِ چون یُس وجوٗد چھُ، چون یۄس شکل چھِ، سۄ چھےٚ رۄبن بنٲومٕژ متوازن۔ اکھ اَتھٕ چھُے نہٕ ژےٚ بوٚڑ، بیٛاکھ اَتھٕ چھُے لۄکُٹ۔ چھُنہ؟ اکھ نکوٗر آسہِ یوٗتاہ بوٚڑ، بیٛاکھ آسہِ یوٗتاہ لۄکُٹ۔ اکھ أچھ آسہِ یوٗتاہ بوٚڑ، بیٛاکھ آسہِ لۄکُٹ۔ نہ، رۄبن بنووُکھ متوازن، برابر برابر چھِ ژےٚ سٲری تان۔ تہٕ ژٕ بنووُکھ رۄبن بہتریٖن ڈھانچس منٛز۔ لقد خلقنا الانسان فی احسن تقویم۔ فعدلک، فعدلک۔ پتہٕ بنوونکھ برابر۔ برابر، برابر بنوونکھ، متوازن بنوونکھ۔ سواک گوٚو درست کوٚرنکھ، یعنی کانٛہہ چیٖز تھوٚو نہٕ پرٕ کانٛہہ۔ أچھ دِژ نَے، أچھن تھوٚو نہٕ گاش تہِ۔ اللہ تعالیٰ ہیٚکہِ ہا نہ یِتھَے پٲٹھۍ، اللہ تعالیٰ ہیٚکہِ ہا أچھٕے یوت پٲدٕ کٔرِتھ، گاش آسہِ ہا نہٕ کِہیٖنۍ۔ اللہ تعالیٰ ہیٚکہِ ہا نَسٕے یوت پٲدٕ کٔرِتھ، سِمیل پاور آسہِ ہا نہٕ کِہیٖنۍ۔ مگر یِم سٲری چیٖز بَنٲوی ژےٚ رۄبَن۔ ژٕ چھُکھا أمۍ سٕے رۄبَس نِش دھوکَس منٛز؟ ژےٚ کیٛاہ گوٚوُے؟ ژےٚ کیٛاہ بَنیووُے؟ فی ای صورۃ ما شاء رکبک۔ وٕچھ کَتھ صوٗرتَس منٛز بَنوونکھ۔ یُس یَژھُن، یۄس صوٗرت یَژھُن، سۄ بَنٲونَے۔ یۄس صوٗرت یَژھُن، سۄ بَنٲونَے۔ یعنی اللہ تعالیٰ ہَن یِم تہِ اِنسان، جِن پٲدٕ کٔرۍ، مخلوٗقات پٲدٕ کٔرۍ، یِم چھِنہٕ ہِوی کینٛہہ۔ یِم چھِ سٲری چھِ الگ الگ شکلہِ۔ کُلۍ چھِ الگ الگ شکلہِ، اِنسان چھِ الگ الگ شکلہِ، کانٛہہ شخص چھُنہٕ کٲنٛسہِ سۭتۍ رلان۔ یُس زن اللہ تعالیٰ ہن ییٚمہِ ساتہٕ یہِ ماجہِ ہٕنٛدِس شِکمس منٛز یہِ بچہٕ چھُ آسان، اللہ تعالیٰ چھُ أمِس اَتی بناوان برابر، یعنی أمِس چھُنہٕ کانٛہہ تان بوٚڑ یا لۄکُٹ آسان کینٛہہ۔ یوٗتاہ اللہ تعالیٰ یژھان چھُ، یہِ اَتھٕ، یہِ گژھِ ییٖژ ہن آسُن یہِ اَتھٕ، فلٲنۍ اِنسانس گژھِ یوٗتاہ آسُن اَتھٕ، تٔمِس چھُ تیوٗتاہ بنٲیِتھ۔ فلٲنۍ اِنسانس گژھِ نَس آسٕنۍ ییٖژاہ بٔڑ، تٔمِس چھِ تیٖژاہ بٔڑ برابر۔ یِتھَے پٲٹھۍ چھُ، یِتھ پٲٹھۍ اللہ تعالیٰ ہن یوٚژھ تہٕ تِتھ پٲٹھۍ بنوونکھ۔ گویا کہِ اَتھ منٛز چھُ یہِ تردیٖد تِمن لوٗکن ہٕنٛز تہِ کہِ یِم لوٗکھ وَنان چھِ کہِ اِنسان ہسا بَنیو پانے۔ کینٛہہ لوٗکھ چھِ وَنان دُنیاہَس منٛز، ہے، اِنسان بَنیو، یہِ ہسا آو پانے وجوٗدَس۔ نہ، سون دیٖن، سون ایٖمان چھُ یِہوٚے کہِ اِنسان بَنوو اللہ تعالیٰ ہن، کوٚر یہِ پٲدٕ، اور پَتہٕ کوٚرُن یہِ برابر پٲدٕ، درُست کوٚرُن پٲدٕ، اور بیٚیہِ کوٚرُن یہِ برابر برابر تھوٚوُن، متوازن اندازس منٛز تھوٚوُن۔ کلا بل تکذبون بالدین۔ کلا گوٚو، اللہ تعالیٰ ہس چھُو تُہۍ زانان تہِ، پہچانان تہِ، تٔمۍ سٕنٛز مہربٲنی چھِ تۄہہِ پٮ۪ٹھ، مگر پتہٕ تہِ پہچانوٕ تۄہہِ اللہ تعالیٰ۔ بیٚیہِ تھٲیوٕ تُہۍ مُختٔلِف مُختٔلِف عقاید اللہ تعالیٰ سٕنٛدِس بارس منٛز۔ اللہ تعالیٰ چھُ وَنان، کلا، یِم کتھ چھَنہٕ صحیح کینٛہہ، بلکہِ کتھ چھِ یہِ، بل تکذبون بالدین، بلکہِ چھُو تُہۍ یوم الدین یُس چھُنہ، یعنی قیامتُک دۄہ، روزِ جزہُک دۄہ، سُہ چھُو تُہۍ جُٹلاوان، سُہ چھُو تُہۍ اَپُز زانان۔ پیغمبر کریم صلی اللہ علیہ وسلم دِژ دعوت عقیدۂ آخرتس کُن، اللہ تعالیٰ سٕنٛدِ وحدانیتس کُن، عقیدۂ آخرتس کُن۔ یِم دۄنوَے چیٖز کٔرۍ رد مشرکین مکو۔ نہ کوٚر تِمو اللہ تعالیٰ سُنٛد یہِ انکار، نہ کوٚرُکھ آخرت کِس عقیدس انکار۔ بہرحال، یِم سپدے مجرم اللہ تعالیٰ سٕنٛدِس بارس منٛز۔ کلا بل تکذبون بالدین، بلکہِ کتھ چھِ یہِ کہِ تُہۍ چھِو اصلی ٲخرت کِس دۄہس جُٹلاون وٲلۍ، تُہۍ چھِو نہٕ تتھ پٮ۪ٹھ عقیدٕ کِہیٖنۍ۔ وَإِنَّ عَلَيْكُمْ لَحَافِظِينَ، یاد تھٲیِو کہِ تۄہہِ پٮ۪ٹھ چھِ نگران مقرر، تۄہہِ پٮ۪ٹھ چھِ سپروائزر لٔگِتھ، تۄہہِ پٮ۪ٹھ چھِ فرشتہٕ نگران، یِم اللہ تعالیٰ ہن چھِ تھٲومٕتۍ مقرر، تِم چھِ تۄہہِ پٮ۪ٹھ وٕچھان، تِم چھِ سپرویژن کران کہِ تُہۍ کیٛاہ کیٛاہ چھِو کران۔ وَإِنَّ عَلَيْكُمْ لَحَافِظِينَ كِرَامًا كَاتِبِينَ۔ تِم چھِ زٕ فرشتہٕ، یِم زن کرامن چھِ، یِم زن عزت وٲلۍ چھِ، کاتبین، لیکھن وٲلۍ چھِ۔ یِم چھِ زٕ فرشتہٕ، یِم زن پرٛٮ۪تھ أکِس انسانس سۭتۍ چھِ، تِمن چھِ ونان کرامن کاتبین۔ یِم چھِ سٮ۪ٹھاہ معزز فرشتہٕ۔ اللہ تعالیٰ ہن ووٚن یِمن، یِتھ پٲٹھۍ ہوٚتہِ ووٚن اَسہِ اوترٕ، "إِنَّهُ لَقَوْلُ رَسُولٍ كَرِيمٍ ذِي قُوَّةٍ"، ووٚن نا؟ تِتھے پٲٹھۍ چھُ اللہ تعالیٰ ییٚتٮ۪تھ تہِ ونان، دپان، یِم ہسا چھِ کرامن کاتبین، یِم ہسا چھِ عزت وٲلۍ فرشتہٕ۔ یِتھ نہٕ تُہۍ سمجھوکھ، یِم چھِ کھٔرۍ جوڑا ییٚتٮ۪تھ، یِم چھِ کھٔرۍ جوڑا لیکھان سون، یِمن ما گژھِ غلط غلط تہِ؟ نہ، کھٔرۍ جوڑا چھِنہٕ یِم، یِم چھِ کرامن کاتبین، یِم چھِ معزز فرشتہٕ رۄبس نِش۔ یِمن چھِ کٲمٕے اعمال لیکھٕنۍ لوٗکن ہٕنٛدۍ۔ یعلمون ما تفعلون، یِم چھِ زانان تہِ یہِ تُہۍ کران چھِو۔ یعنی اعمال نامہٕ لیکھن وٲلۍ فرشتہٕ چھِ تۄہہِ پٮ۪ٹھ نگران آمٕتۍ بناونہٕ، اور یِم چھِ تُہنٛز اکھ اکھ حرکت قلم بند کران، یِم چھِ تُہُنٛد اکھ اکھ قول قلم بند کران، یِم چھِ تُہُنٛد اکھ اکھ کٲم قلم بند کران، یِم چھِ ریکارڈ کران۔ یِم چھِ معزز فرشتہٕ، یِمن چھُنہٕ زانٛہہ مٔشِتھ گژھان، یِمن چھُنہٕ زانٛہہ کوتٲہی گژھان، یِم چھِنہٕ کٲنٛسہِ ہٕنٛز حرکت، نہ چھِ یِمن کٲنٛسہِ سۭتۍ دوستی، نہ چھِ یِمن کٲنٛسہِ سۭتۍ دُشمنی۔ اگر دوستی آسہِ ہٮ۪کھ، دَپہِ ہٮ۪نَس، "وَلہٕ چٲنۍ بد عمل لیکھوٕے نہٕ آز۔" یا اگر کٲنٛسہِ سۭتۍ دُشمنی آسہِ ہٮ۪کھ، تٔمِس وَنہِ ہٮ۪ن، "وَلہٕ سا چون چون لیکھوٕے نہٕ فلٲنۍ چیٖز آز۔ تو یہ تمہاری نیت سے بھی واقف ہے اور تم نے جو بھی کوئی فعل سر انجام دیا ہے، اس کو یہ لوگ جانتے ہیں۔ لیکن کیا یہ لوگ علم غیب جانتے ہیں؟ نہیں، یہ اللہ تعالیٰ کی اطاعت، اللہ تعالیٰ کی اذن سے جانتے ہیں۔ يعلمون ما تفعلون۔ إن الأبرار لفي نعيم، إن الأبرار لفي نعيم۔ یاد تھٲیِو، یِم زَن نیک لُکھ آسن، یِم آسن جنتن منٛز۔ نیک لُکھ کٕم آسن وۄنۍ؟ یِمن عقیدٕ صحیح آسہِ، یِم سُنتس پٮ۪ٹھ پنٕنۍ زندگی گُزاران آسن، یِم زَن لُکن ہٕنٛدِ خٲطرٕ، انسانیت خٲطرٕ ٹھیٖک آسن، یِم زَن ظٲلِم آسن نہٕ، یِمن مُختٔلِف قٕسمٕکۍ، یِمو زَن امن سلامتی پھٲلٲو دُنیاہَس اندر اور یِمو زَن رٕژ رٕژ کامہِ کرِ دُنیاہَس اندر، نیک لُکھ، یِم آسن جنتس منٛز۔ ٲخٕر کار آسہِ نا یِمن کینٛہہ نتہٕ کینٛہہ نتیٖجہٕ آسہِ نا یِمن، یُس شخص رٕژ عمل چھُ کران، أمِس آسہِ نا ٲخرت کینٛہہ نتہٕ کینٛہہ نتیٖجہٕ۔ اگر سٹوڈنٹو منٛز کانٛہہ چھُ محنت کران، تٔمِس چھُنا لاسٹس پٮ۪ٹھ ایوارڈ میلان، تٔمِس چھُنا لاسٹس پٮ۪ٹھ یہِ ہسا یہِ نمبر اصل میلان، عزت میلان۔ وَإِنَّ الْفُجَّارَ لَفِي جَحِيمٍ۔ یاد تھٲیِو کہِ یِم زَن گۄناہ گار آسن، فاجر آسن، فاسق آسن، یِم زَن ناشُکر آسن لوٗکھ، لَفِي جَحِيمٍ، یِم گژھن جہنم واصل، یِم بد کردار گژھن جہنمس منٛز۔ فُجار گٔے بد کردار لوٗکھ۔ ٲخٕر کار آسہِ نا یِہنٛزِ بد کردٲری ہُنٛد تہِ سزا۔ یہِ ما آسہِ أنۍ کھلہِ ما چھِ اللہ تعالیٰ ہن یہِ کائنات بنومُت؟ ییٚتہِ چھُ اللہ تعالیٰ ہن جزا و سزاہُک عقیٖدٕ تھوٚومُت۔ جزا و سزاہُک عقیٖدٕ چھُ ضروٗری۔ بد عمل کرن وٲلِس گژھِ تَمِکُے سزا یُن دِنہٕ، نیک عمل کرن وٲلِس گژھِ تَمیُک جزا یُن دِنہٕ۔ يَصْلَوْنَهَا يَوْمَ الدِّينِ، اور یِم سیٚدن تَتھ منٛز کَمہِ دۄہ؟ روزِ جزا کہِ دۄہ۔ ییٚمہِ دۄہ روزِ جزا آسہِ، اعمال نامن لگہِ حساب، تَمہِ پتہٕ گژھِ فٲصلہٕ، فلٲنۍ جماعت، یِم ہسا گژھن جہنمس، یِم ہسا یِن تَمہِ دۄہ ترٛاونہٕ۔ گوٚو قیامت کے دن یہ لوگ اس میں جائیں گے۔ قیامتہٕ برونٛٹھ چھِ یِمن وَتہٕ یَلہٕ، مرنہٕ برونٛٹھ چھِ یِمن توبٕکۍ دروازٕ یَلہٕ۔ تو وٕنہِ چھُ یِمن موقعہٕ کہِ اگر یِم وٕنہِ تہِ، مگر یُس وۄنۍ اَتھ پٮ۪ٹھ موٗد تہٕ سُہ موٗد، سُہ گوٚو نارِ جہنمس اندر، اگر سُہ أتھۍ عقیٖدس پٮ۪ٹھ موٗد۔ وَمَا هُمْ عَنْهَا بِغَائِبِينَ، یعنی وہ جہنم سے غائب نہیں رہیں گے، یعنی یہ لوگ جہنم ہی میں جائیں گے، ضرور جائیں گے۔ ایسا نہیں ہے کہ تتہِ آسہِ کانٛہہ غٲب جہنمی، یُس ییٚتہِ دُشمن آسہِ، دُشمن خۄدا آسہِ، دُشمن رسوٗل آسہِ، پتہٕ گژھِ سُہ تتہِ غٲب، سُہ گژھِ کُنہِ جایہِ ژوٗرِ روزِ کُنہِ جایہِ، کَنہِ پٔتۍ کِنۍ روزِ، کُلِس پٔتۍ کِنۍ روزِ، نہ۔ وَمَا هُمْ عَنْهَا بِغَائِبِينَ، نہ وہ اس سے بھاگ سکے گا اور نہ وہ کسی جگہ پناہ کی جگہ لے سکے گا، بلکہ وہ جہنم میں ضرور داخل ہوگا۔ وَمَا أَدْرَاكَ مَا يَوْمُ الدِّينِ، اور آپ کو کیا معلوم ہے کہ یوم الدین کیا ہے؟ یوم الدین یعنی روز جزا، وہ کیا ہے؟ یعنی اگر آپ اس پر غور کریں گے، سوچیں گے، لیکن تب بھی آپ اس کی کیفیت کو نہیں سمجھ سکتے ہیں دنیا میں کہ یوم الدین کیا ہے۔ اس لیے اللہ تعالیٰ جو ہے اس کی ہولناکی کو مد نظر رکھتے ہوئے اللہ تعالیٰ کہتا ہے، وَمَا أَدْرَاكَ مَا، تۄہہِ کیٛاہ پتہ چھُ سُہ کیٛاہ گوٚو؟ دَپان سُہ ہسا چھُ سُہ دۄہ، يَوْمَ لَا تَمْلِكُ، وَمَا أَدْرَاكَ، ثُمَّ مَا أَدْرَاكَ مَا يَوْمُ الدِّينِ۔ تَمہِ پتہٕ چھُ اللہ تعالیٰ بیٚیہِ وَنان، پتہٕ چھُ وَنان، یہِ ہسا چھُ سُہ دۄہ، يَوْمَ لَا تَمْلِكُ نَفْسٌ لِنَفْسٍ شَيْئًا وَالْأَمْرُ يَوْمَئِذٍ لِلَّهِ۔ یہِ ہسا چھُ سُہ دۄہ، ییٚمہِ دۄہ کٲنٛسہِ اِنسان سُنٛد چلہِ نہٕ بیٚیِس پٮ۪ٹھ حُکُم کینٛہہ۔ ییٚتہِ چھُ چلان حُکُم، ییٚتہِ چھُ وَنان، "ہو، اس کو لے جاؤ، اس کو بھر دو، اس کو جیل میں"، مگر تَتہِ چلہِ نہٕ یہِ کینٛہہ۔ ییٚتہِ چھُ اِنسان اکھ أکِس پٮ۪ٹھ ظُلُم تہِ کران، رحم تہِ کران، تہٕ معاف تہِ کران، ہُہ تہِ کران، یہِ تہِ کران، مگر یہِ چھُ سُہ دۄہ، ییٚمہِ دۄہ نہٕ یہِ گژھِ کِہیٖنۍ۔ لا تملك نفس لنفس شيئا، کوئی انسان کسی انسان کے لیے کچھ نہیں کر سکے گا۔ پھر کیا ہوگا وہاں؟ والامر یومئذ للہ، وہاں سب کا سب جو، وہاں کسی کو دم مارنے کی جرات نہیں ہوگی، وہاں کسی کو دخل دینے کی کوئی جرات نہیں ہوگی، بلکہ اللہ ہی سب کچھ فیصلہ کرے گا اور سبوں کو اس کا فیصلہ تسلیم کرنا ہی پڑے گا۔ والامر یومئذ للہ، اس دن حکم صرف اللہ کا چلے گا، اس دن اسی کا دبدبہ ہوگا، اس دن اسی کا حکم چلے گا، کسی کا حکم وہاں نہیں چلے گا۔ یہ وہ دن ہوگا۔ یِتھ پٲٹھۍ سپدیو اَسہِ یہِ سورہ شریف تہٕ یَتھ منٛز آو اَسہِ وۄنۍ کیٛاہ کیٛاہ چیٖز ہیٚچھ اَسہِ یَتھ منٛز؟ قیامتس متعلق، قیامتس پٮ۪ٹھ کیٛاہ گژھِ، کیٛاہ نہٕ گژھِ۔ بِلکُل، یَتھ منٛز آو اَسہِ کیٛاہ اوس، جہنم کیٛاہ اوس۔ گۄڈٕنیتھ آے اَسہِ یَتھ منٛز قیامتٕکۍ احوال، قیامتٕکۍ احوال، قیامتٕکۍ دۄہ کیٛاہ کیٛاہ گژھِ، یہِ سورُے کایناتُک نظام یُس چھُ، یہِ سپدِ درہم برہم، یُس آب أسۍ وٕنکیٚنَس وٕچھان چھِ کہِ یہِ چھُ نارَس ژھٮ۪وراوان، مگر یہِ نار، یہِ آب گژھِ الگ الگ، اَمِکۍ گیسز گژھن الگ الگ، اَمیُک سورُے نظام گژھِ درہم برہم، اَتھ لَگہِ نار۔ اور یِتھَے پٲٹھۍ یِم قبرٕ وٕنکیٚنَس خاموش چھِ، شہرِ خاموشاں یَتھ أسۍ وَنان چھِ، تِم قبرٕ، تِم گژھن، تِم یِن دوننہٕ، تَمہِ منٛز یہِ کینٛژھا آسہِ، سُہ یی نٮ۪بر لگاونہٕ۔ کٲنٛسہِ آسن أڈجہِ، کٲنٛسہِ آسہِ پھٮ۪کھ بنیمٕژ، کٲنٛسہِ آسہِ کیٛاہ بنیمٕژ، سورُے یی نٮ۪بر لگاونہٕ اور سٲری نیرن نٮ۪بر۔ اور اَمہِ پتہٕ دی اللہ تعالیٰ یِمن سارنٕے جان بیٚیہِ باڈی، اور اَمہِ پتہٕ زانن سٲری لُکھ کہِ ما قدمت و اخرت، اَسہِ کیٛاہ کوٚر برونٛٹھ کُن، اَسہِ کیٛاہ تھوٚو پتھ کُن، یہِ سٲری لُکھ زانن۔ اَمہِ پتہٕ چھُ اِنسانس آمُت وننہٕ کہِ اے اِنسانا، ژٕ کیٛازِ چھُکھ دھوکھس منٛز؟ ژٕ مہٕ روز دھوکھس منٛز کینٛہہ۔ ژےٚ چھُے اولاد دھوکھس منٛز ترٛاوان، ژےٚ چھُے مال، ژےٚ چھُے مکان، ژےٚ چھِ یِم چیٖز، یِمو چیٖزو کِنۍ چھُکھ ژٕ واریاہ غلط کران۔ تہٕ ژٕ چھُکھ نہٕ رۄب سٕنٛز کٲم کران کِہیٖنۍ۔ یہِ مہٕ کر کینٛہہ، بلکہِ رۄبس کُن تہِ توجہ، رۄب سٕنٛدِس دیٖنس کُن تہِ توجہ۔ تٔمۍ رۄبن کٔر ژےٚ پٮ۪ٹھ واریاہ مہربٲنی، ییٚمۍ ژٕ تخلیٖق کوٚرُکھ، تخلیٖق کٔرِتھ دیُتنَے ژےٚ کیٛاہ؟ یعنی بہتریٖن شکل و صوٗرت، بہتریٖن شکل و صوٗرت دِژنَے ژےٚ۔ تہٕ سُہ ہیٚکہِ ہے یہِ تہِ بنٲوِتھ، سُہ ہیٚکہِ ہے ژےٚ بدصوٗرت تہِ بنٲوِتھ، سُہ ہیٚکہِ ہے ژےٚ پٲدٕ کٔرِتھ، ژےٚ آسی نہٕ أچھن تہِ گاش، سُہ ہیٚکہِ ہے ژےٚ پٲدٕ کٔرِتھ، مگر ژےٚ آسی نہٕ پکنٕچ صوٗرت کانٛہہ، مگر تٔمۍ کوٚرُکھ ژٕ پرٛٮ۪تھ کانٛہہ چیٖز تھوٚوُے ژےٚ تٔمۍ، فی ای صورۃ ما شاء رکبک۔ تہٕ اَمہِ پتہٕ چھُ اللہ تعالیٰ وَنان تِمن کافرن، تِمن فاسقن کہِ یہِ تُہۍ عقیٖدٕ چھِو تھاوان، یہِ تُہۍ کامہِ چھِو کران، یِم چھَنہٕ صحیح کینٛہہ۔ تہٕ تۄہہِ ہسا چھُو اکھ پرابلم یہِ کہِ تُہۍ ہسا چھِو یوم الدیٖنس جُٹلاوان۔ قیامتہٕ کِس دۄہس چھِو تُہۍ، یعنی قانوٗنی جزا تہٕ سزا یُس چھُ، تَتھ چھِو تُہۍ جُٹلاوان۔ یِم جُٹلٲیِو کینٛہہ۔ اَتھ منٛز چھُ خٲر کہِ تُہۍ مٲنِو یہِ عقیٖدٕ۔ یُس شخص اَتھ عقیٖدس مانان چھُ، سُہ چھُ پانے سُدران۔ یُس نہٕ اَتھ عقیٖدس مانان چھُ، سُہ چھُنہٕ سُدران کِہیٖنۍ۔ کوتاہ واز پَرو أسۍ کٲنٛسہِ وٕنکیٚنَس، اگر تٔمِس یہِ عقیٖدٕ درست آسہِ، تیٚلہِ سُدرِ سُہ، اگر نہٕ آسٮ۪س، تیٚلہِ سُدرِ سُہ کینٛہہ۔ یاد تھٲیِو کہِ یِم زَن فرشتہٕ چھِ، فرشتن چھِ مُختٔلِف کامہِ آسان۔ فرشتن ہُنٛد عقیٖدٕ یُس چھُ، تۄہہِ آسِوٕ پوٚرمُت عقیٖدٕچ کِتاب یۄس تۄہہِ نِش چھِ، تَتھ منٛز آسِوٕ تۄہہِ پوٚرمُت الایمان بالملائکہ۔ فرشتن ہُنٛد عقیٖدٕ کیٛاہ چھُ اَسہِ تھاوُن؟ کینٛژن فرشتن چھِ مُختٔلِف قٕسمٕچ ڈیوٹی آسان۔ زٕ فرشتہٕ چھِ تِم، یِم زَن پرٛٮ۪تھ کٲنٛسہِ اِنسانَس سۭتۍ سۭتۍ چھِ آسان، تِم چھِ وَنان کرامن کاتبین۔ تِم چھِ سورُے اِنسان سُنٛد لیکھان۔ ما یلفظ من قول الا لدیہ رقیب عتید۔ پرٛٮ۪تھ کانٛہہ شخص یُس چھُ، سُہ چھُنہٕ کلام کران، مگر لیکھن وٲلۍ چھِ لیکھان۔ ییٚلہِ تہِ سُہ اِنسان کلام چھُ کران، لیکھن وٲلۍ چھِ، یُس تہِ لفظ ییٚمہِ زبٲنۍ منٛز نیران چھُ، لیکھن وٲلۍ چھِ لیکھان۔ تَوَے چھِ وَنان کرامن کاتبین۔ گوٚو، یَتھ سوٗرَس منٛز آو اَسہِ یہِ تہِ یِمن ہُنٛد تعارُف دِنہٕ کہِ یِم کیٛاہ چھِ، یِم کٕم چھِ، یِم کیٛاہ چھِ کران، یعلمون ما تفعلون۔ تِم چھِ اللہ تعالیٰ سٕنٛدِ اِذنہٕ سۭتۍ تہِ سورُے زانان، یہِ أسۍ کران چھِ۔ چھُپ چھُپایہِ اگر أسۍ کانٛہہ کٲم کرو، کرامن کاتبین چھِ آسان وٕچھان۔ اَوَے گژھِ اِنسان با حیا آسُن۔ کیٛاہ گژھِ آسُن؟ با حیا گژھِ اِنسان آسُن۔ یعنی تنہٲیی منٛز اگر اِنسان آسہِ نا، تَتہِ دَپہِ سُہ، مےٚ چھُ سُہ تنہٲیی منٛز وٕچھان، مگر تَتہِ چھِ أمِس کرامن کاتبین چھِس گۄڈٕنیتھٕے آسان سۭتۍ، تِمن چھُس منٛدچھُن۔ اللہ تعالیٰ چھُ پتہٕ تٔمۍ سٕنٛز نظر گٔے ٲسۍتھٕے، تٔمۍ سُنٛد زانُن گوٚو ٲسۍتھٕے۔ تہٕ ان الابرار لفی نعیم، پتہٕ آو وننہٕ کہِ یِم زن نیکوکار چھِ، تِمن میلہِ، اللہ تعالیٰ دی تِمن جنت، یِم زن فُجار، فٲسق، بد کردار چھِ، تِمن دی اللہ تعالیٰ جہنم۔ تہٕ قیامتٕکۍ دۄہ شیٚتن تِم تتھ منٛز۔ تہٕ وٕنکیٚنس نہٕ کینٛہہ، وٕنکیٚنس چھُنہٕ کانٛہہ جہنمس منٛز، نہ، تتھ چھُ اللہ تعالیٰ ہن وقت مقرر تھوٚومُت۔ وٕنکیٚنس چھُ قبرِ منٛز تِمن عذاب گژھان، مگر وٕنہِ چھِنہٕ تِم جہنمس منٛز۔ اَوَے چھُ اَسہِ تھاوُن یاد یہِ کہِ یۄس زن قبر چھَنہ آسان، قبر چھَنہٕ آسان ٲخری آرام گاہ کینٛہہ۔ ییٚتہِ چھِ لوٗکھ سمجھان کہِ قبر ہسا چھِ ٲخری آرام گاہ۔ قبر کتہِ چھِ ٲخری آرام گاہ؟ نہ، قبر چھَنہٕ ٲخری آرام گاہ۔ اَتہِ تہِ چھُ أمِس اِنسانَس نیرُن، اَتہِ تہِ دِیَس نہٕ تھیٹھ کینٛہہ، اَتہِ تہِ چھُس نیرُن۔ ٲخٕر کار چھُس میدانِ محشرس منٛز گژھُن، تَتہِ چھُس یوم الدین، یوم الدین کہِ دۄہ یہِ بَنٮ۪س پَتہٕ تہٕ تہِ، چاہے ہور گژھِ یا یور گژھِ۔ تَمہِ پَتہٕ آو وَننہٕ اَتھ یوم الدینَس مُتعلِق کہِ وما ادراک ما یوم الدین، ثم ما ادراک ما یوم الدین۔ تَمہِ پَتہٕ آو وَننہٕ اَمِچ ہولنٲکی کوتاہ چھِ، یوم لا تملک نفس لنفس شیئا والامر یومئذ للہ۔ اَمہِ دۄہ نہ سا آسہِ نہٕ کٲنٛسہِ شخصَس کٲنٛسہِ پٮ۪ٹھ قابوٗ، کٲنٛسہِ شخصَس آسہِ نہٕ کٲنٛسہِ پٮ۪ٹھ دسترس، کٲنٛسہِ شخصَس آسہِ نہٕ کٲنٛسہِ پٮ۪ٹھ